سُنٛد۔ یوٗتاہ ماے تہٕ محبت اوس نبی علیہ الصلوۃ والسلامس، پروردگارس کوتاہ اوس ماے محبت۔ فرمان، اکہِ دۄہ رٔچھ باردے دۄیو مشکہٕ زٕ، امام حسن تہِ تہٕ امام حسینن تہِ۔ دپان، ییٚلہِ مشکہٕ زٕ لیٚچھکھ، دپان، یِم گٔے دَوان، دپان، یِمن اوس بٕڈببس سۭتۍ زبردست ماے تہٕ محبت، سٮ۪ٹھاہ محبت، پیار اوس یِمن نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ دپان، ییٚلہِ مشکہٕ لیٚچھکھ، نبی علیہ الصلوۃ والسلامس نِش گٔے پیش۔ امام حسن چھُس دپان، دپان چھُس، میانہِ بٕڈبب، میانہِ نانا جان، ژٕ وَن تہٕ مےٚ، میٲنۍ مشک چھا افضل کِنہٕ میٲنِس بٲے سٕنٛز مشک چھا افضل؟ فرمان، نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ دۄشوے مشکہٕ مبارک چھِ تُلان، دپان، یتھ مشکہِ تہِ چھِ تراوان نظر، یتھ تہِ چھِ۔ دپان چھِ نبی رحمت صلی اللہ علیہ وسلم، دپان، اگر بہٕ امام حسنس وَنہٕ چٲنۍ چھِ خوٗبصوٗرت لیٚکھِتھ، امام حسین ما گژھم ناراض؟ اگر امام حسینس وَنہٕ چٲنۍ چھِ خوٗبصوٗرت مشک لیٚکھِتھ، امام حسین ما گژھم ناراض؟ فرمان، یِم دوٚپُکھ، نہ، یہِ گوٚو گژھُن پننِس گرس منٛز تٔتی فٲصلہٕ کرُن۔ فرماوان، یِم گٔے پننہِ ماجہِ نِش، فاطمۃ الزہرا رضی اللہ تعالیٰ عنہاس نِش۔ دوان دوان گٔے أمِس معصوٗم۔ فرمان، ییٚلہِ یِم اوت وٲتۍ، یِمو ووٚن پننہِ ماجہِ ماجرٕ، دوٚپُس، اَسہِ لیٚچھ آز مشکہٕ، ژٕ وَن تہٕ یہِ چھا خوٗبصوٗرت مشک کِنہٕ یہِ؟ ماے تہٕ محبت کوتاہ اوس یِمن سۭتۍ۔ یزیدیو کیٛاہ کوٚر پتہٕ؟ اللہ اکبر۔ فرماوان، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا ووٚنُکھ، دوٚپُکھ، بہٕ کِتھ پٲٹھۍ وَنہو تۄہہِ؟ اگر بہٕ أکِس وَنہٕ، بیٛاکھ گژھِ ناراض، بیٚکِس وَنہٕ، یہِ اکھ گژھِ ناراض۔ فرمان، یِم تہِ کوٚر نہٕ فٲصلہٕ، یِم تہِ ووٚنُے نہٕ یِمن۔ فرمان، دوٚپنکھ، گٔژھِو پننِس باب صٲبس نِش، علی المرتضیٰ ہس نِش۔ فرمان، ییٚلہِ یِم علی المرتضیٰ رضی اللہ تعالیٰ عنہس نِش گٔے، فرموونس، سانہِ ابا جان، اَسہِ حظ لیٚچھے مشک، أسۍ گٔیے پننِس نانا جانس نِش تہِ، تِم تہِ کوٚر نہٕ اَمیُک فٲصلہٕ۔ پنٕنۍ امی جانس نِش تہِ گٔیے، تِم تہِ کوٚر نہٕ اَمیُک فٲصلہٕ۔ وۄنۍ کٔرِو حظ تُہی فٲصلہٕ۔ فرماوان علی المرتضیٰ کرم اللہ وجہہ الکریم، فرماوان، یِم دوٚپُن، ییٚلہِ نہٕ نبیَن فٲصلہٕ کوٚر، اللہ اکبر، ییٚلہِ نہٕ نبی رحمت صلی اللہ علیہ وسلم فٲصلہٕ کوٚر، بہٕ کِتھ پٲٹھۍ کرٕ فٲصلہٕ؟ اللہ اکبر، یِم ترٛوو فٲصلہٕ پروردگار کائناتس پٮ۪ٹھ۔ دوٚپُن، وۄنۍ کیٛاہ کرٕ بہٕ؟ یِمن کَنہِ پھٔلۍ ترٛےٚ، اور ترٛےٚ کَنہِ پھٔلۍ تُلِن، یِم ترٛٲیِن ہیوٚر۔ دوٚپنَس، پروردگار کائناتا، اور یِم مشکہٕ زٕ تھاوَن زٔمیٖنَس پٮ۪ٹھ۔ دۄشوَے تھٲیِن لَرِ لَرِ، دۄشوَے مشکہِ مُبارک، امام حسن رضی اللہ تعالیٰ عنہ سٕنٛز تہِ، امام حسین سٕنٛز تہِ۔ ییٚلہِ یِم لَرِ لَرِ تھاوَن، اَمہِ پَتہٕ تُلِن ترٛےٚ کَنہِ پھٔلۍ، یِم لَگٲیِن ہیوٚر۔ دوٚپنَس، پروردگار کائناتا، ییٚلہِ نہٕ نبیَن فٲصلہٕ کوٚر، ییٚلہِ نہٕ حضرت فاطمہ تسٕنٛزِ، یہِ ہسا یہِ، کورِ مُبارکہِ فٲصلہٕ کوٚر، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ کٔرِتھ؟ وۄنۍ پیوٚو مےٚ پٮ۪ٹھ مسلہٕ یہِ، مگر بہٕ کرٕ نہٕ گُستٲخی، بہٕ گژھٕ نہٕ دُبارٕ نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ یہِ گژھِ گُستٲخی وۄنۍ، بے ادبی۔ بس پروردگار کائناتا، وۄنۍ کر ژٕے فٲصلہٕ۔ فرماوان، یِم ترٛٲے کَنہِ پھٔلۍ ترٛےٚ ہیوٚر، اکھ کَنہِ پھوٚل سیوٚدو أکِس مشکہِ مُبارکس پٮ۪ٹھ، بیٛاکھ کَنہِ پھوٚل سیوٚدو بیٚیِس مشکہِ مُبارکس پٮ۪ٹھ، اکھ کَنہِ پھوٚل چھُ گژھان غٲبٕے۔ اتہِ چھِ یِم بارٕنۍ زٕ، یِمن چھُ باضٲبطہٕ یہِ امیُک رِزلٹ کرُن، کٔمۍ سٕنٛز مشک چھِ اصل لیکھِتھ۔ ماے تہٕ محبت اوس کران نبی رحمت صلی اللہ علیہ وسلم۔ تمام صحابی ٲسۍ یِمن سۭتۍ ماے محبت کران، ماے تہٕ محبت اوس تھاوان پروردگار کائنات اہل بیت رسولن سۭتۍ۔ فرماوان، ییٚلہِ یہِ اکھ کَنہِ پھوٚل غٲب گوٚو، دوٚپُن، پروردگار کائناتن سوٗز کینٛژن سیکنڈن منٛز جبرائیل امین علیہ الصلوۃ والسلام۔ دوٚپُس، اے جبرائیل، جلدی گژھ، روئے زٔمیٖنس پٮ۪ٹھ نہِ تشریٖف۔ دوٚپُس، یہِ ترٛٲیِم یُس زن ہواہس منٛز یہِ کَنہِ پھوٚل نژان چھُ، اتھ کر زٕ حصہٕ، اکھ ٹُکرٕ ترٛٲوِتھ أکِس پٮ۪ٹھ، بیٛاکھ ترٛٲوِتھ بیٚیِس پٮ۪ٹھ، تاکہِ علی المرتضیٰ ہس لگہِ پوٗرٕ پتہ یِمن دۄشوٕنی ہٕنٛز مشکہِ مُبارک چھِ افضل، تاکہِ پروردگار رحمان کرِ یِمن صحابن منٛز یِہُنٛد تعارف، کہِ یُس بہٕ ماے محبت یِمن دۄن بارنٮ۪ن سۭتۍ چھُس تھاوان، اہل بیتن سۭتۍ، یِہوٚے ماے محبت تھٲیزیو تُہۍ تہِ۔ نتہٕ ناانصٲفی کٔرِو، نتہٕ نوگردٲنی کٔرِو یِمن نِش۔ اگر یِم ستٲیِو، زٲنۍزیو ستووُ میون محبوب صلی اللہ علیہ وسلم۔ فرمان، پروردگار رحمانس تہِ اوس یوٗت ماے تہٕ محبت یِمن اہل بیت رسولن نیُن۔ فرماوان، یہِ کوٚرُن نہٕ گوارٕ کِہیٖنۍ کہِ حسن کرن ناراض یا حسین کرن ناراض، دۄشوے بارٕنۍ کٔرِن رٲضۍ۔ فرماوان، اتھ کَنہِ پھٔلِس یُس زن ترٛیٚیِم اوس ہواہس منٛز، اتھ گٔے زٕ پھل، یتھ پھل کرن وول اوس جبرائیل امین علیہ الصلوۃ والسلام، ملکن ہُنٛد سردار۔ فرماوان، ڈۄڈ کَنہِ پھوٚل چھُ ہۄتھ مشکہِ پٮ۪ٹھ سوزان، ڈۄڈ یتھ۔ علی المرتضیٰ ہن دوٚپنکھ، میانیو گوٚبرو، رۄب تہِ چھُو تۄہہِ محبت کران، تُہنٛز دۄشوٕنی ہٕنٛز مشکہِ مُبارک چھِ افضل۔ فرماوان، یِم گٔے خوشی خوشی واپس گرس منٛز۔ یہِ اوس ماے تہٕ محبت تھاوان ذاتِ پاکہِ حضرت اللہ جل۔